السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک، خۄدا صٲب تھٲینو خۄش خۄشحال تہٕ سٔروِین۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے، یُس یہِ ویٖڈیو کِلِپ آمٕژ چھِ، یہِ چھِ آمٕژ شُپین پٮ۪ٹھ، یَتھ منٛز اَکھ ہیڈ رٔٹمٕژ چھَکھ۔ مگر ویٖڈیو کِلِپ پٕلے کَرنہٕ برونٛہہ چھِ تۄہہِ بٲے سٕنٛز اَکٕے گُزٲرِش، اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھِو، میٲنۍ یہِ چَنل کٔرۍزیو سَبسکرایب، سۭتۍ سۭتۍ دَبٲوزیو بیل آیکَن، سُہ تھٲیزیو آلَس پٮ۪ٹھ۔ چلو وٕچھِو تُہۍ یہِ گۄڈٕ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ ویٖڈیو کِلِپ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ کچھ نہیں ڈر لگا ہمیں، کچھ نہیں کریں گے۔ یہ لے، یہ موبائل۔ ریڈ موبائل آ کے۔ آن کر لے، آن کر لے، یہی سے آن کر لے۔ سر چاہیے دو۔ آگے کر بیگ۔ وہی یہ کر رہا تھا نا۔ ویڈیو بنانا آتا ہے نا؟ جی، جی سر، جی سر۔ چلو تو۔ چپل میں ادھر رکھوں گا۔ ارے بیٹری تُجہِ نو۔ وَلہٕ۔ شام کُن۔ بہٕ تہِ اوسُس اوٗرۍ۔ بس، بس، بس۔ تٔمۍ رٔٹ موبایل اَتھس کٮ۪تھ۔ رٔٹ موبایل اَتھس کٮ۪تھ۔ اَسہِ کَتہِ گژھِ ہا یوٗتاہ قٕسمت؟ یہِ قٕسمت یُتھُے مُصیٖبت آسہِ قٕسمت۔ دِ نظر، دِ نظر ژٕ۔ تُل یَپٲرۍ۔ یہِ چھُنہٕ پَرواے۔ بہٕ اوسُس۔ تُل یہِ۔ تَس پردٕ وال بۄن۔ وال پردٕ بۄن۔ بہٕ باسان، یِمن کیٛاہ کرُن؟ آ، یہِ چھُنہٕ پَے۔ پَکھ رَٹھ، پَکھ پَنُن موبایل۔ پَنُن۔ خٲلی ما ہاو یہِ ٹھوٚر۔ یَتھ تُل ژٕ سٲرسٕے۔ یَتھ تُل سٲرسٕے، پَکھ ژٕ۔ ہاو۔ چلو۔ یہِ چھُ آب۔ سائیڈ تو وہی ہے، یہ نہیں، بہت بڑا ہے۔ آ جاؤ۔ کتنا کمرہ بڑا ہے؟ 6 فٹ، 6 فٹ لگ بھگ، لگ بھگ۔ ہے، اندر ہے اس میں کچھ؟ نہیں، نہیں۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلِپ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیکشَنَس منٛز دِیِو ضروٗر۔ تیٚلہِ دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔